علیکُم. آز ہاوو تۄہہِ أسۍ مخمل کِس پھیٚرنَس کِتھ کٔنۍ چھِ کَٹِنٛگ کَرٕنۍ بیٚیہِ ڈرٛافٹِنٛگ، کیٛازِکہِ یہِ چھُ مخمل ہُنٛد پھیٚرَن، اَتھ چھِ شیڈ فرق، ہمیشہِ چھِ یِوان پرٛٮ۪تھ کٲنٛسہِ شیڈ فرق. آز ہاوو بہٕ تۄہہِ تَمہِ آیہِ ڈرٛافٹِنٛگ یُس نہٕ شیڈ فرق یی کِہیٖنۍ. یہِ چھُ مخمل ہُنٛد پھیٚرَن، اَتھ چھِ أسۍ ہمیشہِ آسان وٕچھُن موم، موم چھُ اَتھ بۄن کُن کُن ہیوٚر کُن، مگر بہٕ ہاوو تۄہہِ اَتھ سہل اَکھ طٔریٖقہٕ. اَتھ دِمو أسۍ ییٚکیٛاہ یِتھ کٔنۍ تیٖر، یعنی کہِ یِم تیٖر چھِ اَسہِ دِنۍ برابر بۄن تامَتھ اَتھ. وۄنۍ چھِ اَسہِ اَتھ کَرٕنۍ ڈرٛافٹِنٛگ. گۄڈنٮ۪تھ ترٛاوو أسۍ اَتھ پٮ۪نَل. گۄڈنٮ۪تھ چھِ اَسہِ اَتھ پٮ۪نَل سُہ ترٛاوٕنۍ. 43 چھِ اَسہِ اَتھ لٮ۪نٛگٕتھ، ترٛاوُن چھِ اَسہِ اَتھ 46. کَٹ کٔرِتھ نی اَسہِ یِم کَٹ کٔرِتھ. وۄنۍ چھِ اَسہِ اَتھ پٮ۪نَل رَٹٕنۍ. گۄڈنٮ۪تھ ییٚمہِ سایڈٕ یہِ تیٖر چھِ، تیٖر تھاوو أسۍ بۄن کُنٕے، رَٹو أسۍ اَتھ پٮ۪نَل سۭتۍ 16 اِنٛچ یورٕ. وۄنۍ چھِ اَسہِ نِنۍ اَتھ پٮ۪نَل زٕ کَٹ کٔرِتھ بۄن تامَتھ، پٮ۪نَل زٕ. مگر سونُے وِزِ چھُ اَتھ خاص خیال تھاوُن، تیٖر گژھِ اَتھ بۄن کُن لَگُن دۄنوَے. اَتھ نٔر لٮ۪نٛگٕتھ کَڑٕنۍ. نٔر لٮ۪نٛگٕتھ چھِ اَسہِ اَتھ ییٚمہِ آیہِ کَڑٕنۍ، ماوُل گژھِ اَتھ روزُن بۄن کُن رِشٹان. یہِ چھِ 8 اَنچ ترٛٲیِتھ 29 ترٛاوُن. ییٚمہِ سایڈٕ ترٛاوو أسۍ یہِ 8 اِنٛچ، یَتَتھ ترٛاوو أسۍ یہِ 9 اِنٛچ. کَرُن چھُ کٔرۍ اَسہِ یِم نٔرۍ زٕ کَٹ، پَتہٕ یِم نٔرۍ زٕ. وۄنۍ چھِ اَسہِ اَتھ یہِ کٕلیم پیٖسٕز، یعنی کہِ ہٲنٛز پیٖس ژور کَڑٕنۍ. اَتھ تہِ گژھِ تیٖر لَگُن بۄن کُن. تھٲیِو نظر اَتھ کِتھ کٔنۍ کَرو أسۍ یہِ کَٹِنٛگ. یہِ رَٹو أسۍ یِتھ کٔنۍ، یورٕ رَٹو ژۄنوَے پیٖس اِکَٹھے، کیٛازِ اَتھ ہٮ۪کو نہٕ أسۍ ہوکُن تہٕ یوکُن کٔڑِتھ کِہیٖنۍ، سُہ ہٮ۪کو نہٕ أسۍ اَمہِ موٗجوٗب کٔڑِتھ اَتھ یہِ شیڈَن فرق. یِتھ کٔنۍ چھَنہٕ اَتھ شیڈ فرق یِوان کِہیٖنۍ. وۄنۍ چھِ اَسہِ اَتھ ترٛاوٕنۍ ہٲنٛز پیٖس ژور، 8 آنٛچ ترٛٲیِتھ. 8 آنٛچ یعنی کہِ نَرٮ۪ن ہٕنٛدۍ 8 آنٛچ. ہورٕ اگر أسۍ 46 ترٛوو، یورٕ ترٛاوو أسۍ 47. نِمو أسۍ یِم ژۄنوَے پیٖس یورٕ کَٹ کٔرِتھ. یِم نی اَسہِ اَمہِ موٗجوٗب یَتھ کَٹ کٔرِتھ، یہِ ہُریو اَتھ اٮ۪کٕسٹرٛا کَپُر. یُس وۄنۍ یورٕ چھُ، یہِ چھُنہٕ اَسہِ پھِرُن کِہیٖنۍ. مطلب یِتھ کٔنۍ أسۍ پھیٚرنَس ہوکُن چھِ پھیران زانٛچ، یوکُن رَٹان زانٛچ، مگر یَتھ چھُنہٕ اَسہِ ٹِکٕس کَرُن کِہیٖنۍ. یہِ چھُ اَسہِ ڈایریکٹ رَٹُن یِتھَے کٔنۍ، یِتھَے کٔنۍ. اگر یہِ یَتھ ییٚمہِ سایڈٕ چھِ یَتھ باڈَر، اگر باڈَر 10 اِنٛچ آو، ییٚمہِ سایڈٕ ترٛاوو أسۍ اَتھ پیٚٹھِم سایڈٕ. یورٕ چھِ أسۍ کَرنہِ اَتھ 2 اِنٛچ کَم. یورٕ چھِ اَسہِ یَتھ یہِ نِشان رَلاوُن یَتھ سۭتۍ مارٕک کَرُن. اَتھ گژھِ نہٕ اَتھ یہِ شیڈ فرق کِہیٖنۍ. اگر أسۍ اَتھ یہِ اورٕ یورٕ کَرو پیٖس، تیٚلہِ گژھِ اَتھ یہِ شیڈ فرق. اَتھ کوٚر مےٚ ہُمہِ سایڈٕ تہِ کَٹ، ییٚمہِ سایڈٕ تہِ بہٕ پیٖسَن ژۄنوٕنی کَٹ. گژھُن ییٚمہِ سایڈٕ چھِ اَسہِ پاکٮ۪ٹ، ییٚمے سایڈٕ چھِ اَسہِ اَتھ پاکٮ۪ٹ سایڈٕ 2 اِنٛچ بۄن زیٖرو کَرُن یَتھ سۭتۍ. بَنے یِم ہٲنٛز پیٖس ژور. یِم گٔے اَتھ ہٲنٛز پیٖس ژور، یِم گٔے اَتھ آرَم، یِم گٔے اَتھ پٮ۪نَل. وۄنۍ چھِ اَسہِ کَڑٕنۍ اَتھ کَسوَچ. کَرِ اَسہِ اَتھ کَٹ کَسوَچ زٕ، یعنی کہِ آرَم پِٹ پیٖس. یورٕ تہِ 6.5، یورٕ تہِ 6.5، ییٚمہِ سایڈٕ تہِ. ہوو مےٚ تۄہہِ بہٕ یہِ کِتھ کٔنۍ چھِ مَہرنہِ ہُنٛد، یعنی کہِ برٛایڈَل پھیٚرَن کِتھ کٔنۍ چھِ کَٹ کَرُن. اَتھ ہٲیِو مےٚ تُہۍ یِم پیٖسٕز کِتھ کٔنۍ چھِ کَٹ گژھان، بیٚیہِ کِتھ کٔنۍ چھِنہٕ اَتھ شیڈ فرق یِوان کِہیٖنۍ. باقٕے گٔے یہِ پھیٚرَن کَٹِنٛگ کٔرِتھ، ڈرٛافٹِنٛگ کٔرِتھ کَمپٕلیٖٹ.